الگ چھُے عشق مذہب، چھُنا تور کفر اسلام۔ قرآن ونحن اقرب سٔنِتھ گوم لوٚگُس دردام۔ صوٗفیت کتہِ پٮ۪ٹھ آیس بب؟ صوٗفیت آیہِ تتہِ پٮ۪ٹھ، پتہٕ عہد نامہٕ کٔرِتھ آیہِ۔ اہن حظ۔ تہٕ سٲری ٲسۍ عالمِ ارواحس منٛز، زٔمیٖن آسمان، پیغمبری، کانٛہہ کِتاب، مِلت لُکھ۔ دُنیاہَس منٛز، دُنیا اوس بننَے، زٔمیٖن آسمان اوس بننَے، ٲسۍ عالمِ ارواحس منٛز سٲری۔ پتہٕ گٔے آواز۔ آواز گٔے، "الست بربکم؟" آمن دوٚپُس، "ہے آسکھ، اَسہِ گژھُن چھُ جنتس، آسکھ، اَسہِ گژھُن دُنیاہَس۔" دَپان، تَتہِ آسن زنان، تَتہِ آسن دٔریاو۔ حُکمِ رۄبی آو، دوٚپُن، "ہے، بٔرِو سا، نِیِو سا یِم 10,000 ؤرِین بٔرِو، یہِ چھُ قرآن۔ یِم نِیِو سا 10,000 ؤرِین، ترٛٲوِکھ نارَس منٛز۔" اہن حظ۔ 10,000 ؤری نار کٔڑِتھ کھٲلِکھ تِم، بیٚیہِ ووٚنمو یی۔ ٲخٕر پٮ۪ٹھ کھیٚیہِ یِمو 30,000 ؤری، وٕچھ یِمو نار عام۔ مگر اَمہِ برونٛٹھ آیہِ اَمہِ منٛزٕ لۄکٕٹ اَکھ جماعت اَکھ۔ دوٚپُس، "یا باری تعالیٰ، اَسہِ اَمہِ برونٛہہ چھُ بوٗزمُت یہِ چون آواز، الست بربکم آلو، اَسہِ چھُے تَمہِ ساتہٕ قالوا بلیٰ ووٚنمُت۔ او رۄبنا، تۄہہِ ما ووٚنمو؟ مےٚ ووٚن یہِ عامَس۔" پَتہٕ یہِ لۄکٕٹ جماعت ؤژھٕس، أسۍ حظ کَرو وۄنۍ کَما، أسۍ گژھو نہٕ دُنیاہَس کِہیٖنۍ۔ رۄبَن دوٚپُکھ، "نہ، میٛانہِ حُکمہٕ چھُو گژھُن۔" دوٚپُس، "چلو، أسۍ گژھو چانہِ حُکمہٕ دُنیاہَس۔ أسۍ کَرو تَتہِ تہِ تی، ییٚتہِ کَران أسۍ یی۔" تِمَن روٚٹ نہٕ پَتہٕ یہِ دُنیا کینٛہہ، صوٗفیت گٔے اَتی پٮ۪ٹھ۔ صوٗفیت گٔے حظ اَتی پٮ۪ٹھ؟ آ۔ یہِ چھُ وَنان نیام صٲب أکِس جایہِ دَپان، ییٚمِس گٔے الستٕچ زان، تَس سۭتۍ کُس کَرِ مان؟ سُے چھُے پوٚز مُسلمان، بَلایَس گوشن گوٚو۔ مُتمُن کٔمیوٗنۍ وِصال، ییٚتہِ اوس تہٕ کوٚت ژھٕنان گوٚو۔ یِم چھِ حظ وۄنۍ تیٚلہِ اَوَے یِم دُنیاہَس منٛز یِم آیہِ، مطلب، عٲش کرنہِ اوس، تِم ٲسۍ تَتہِ کُے صوٗفیت اوس تِمَن تیٚلہِ، آ، اَمہِ کُے یوتَن یا اَصحاب۔ وُنہِ قیامتَس تام۔ اہن حظ۔ قیامتَس تام، اَسہِ تہِ لاریو قیامتَس تام۔ چھُ آمُت آگرے تَتی پٮ۪ٹھ۔ یِم اصحابِ کہف ٲسۍ، یِم تہِ ٲسۍ أتھۍ سۭتۍ۔ آ، یِم تہِ ٲسۍ، آ۔ یِمن تہِ اوس تورٕ کُے نِدا۔ یِم چھِ تورے بٔنۍتھٕے حظ۔ یِم ژَجے نا دٔکیانوٗس سٕنٛدِ وقتہٕ۔ اہن حظ۔ تہٕ پَتہٕ ییٚلہِ أتی ٲسۍ ژَلان، ژَلان، ژَلان گٔے، ژاے أکِس جایہِ گۄپھِ اَندَر۔ یِمو کٔر کٲمہ، پَتہٕ ییٚلہِ اَتہِ تھکا کوٚڑُکھ، نیٚنٛدٕر کینٛہہ کٔرٕکھ، پَتہٕ أکِس ؤتھۍ، اَسہِ چھِ کینٛہہ پونٛسہٕ تہِ گژھِ ژۄچہِ اَنٕنۍ۔ کاہ ٲسۍ نا یِم؟ اہن حظ۔ پَتہٕ گٔے کانٛدرَس نِش، صلی اللہ علیہ وعلى آلہ وصحبہ وسلم۔ پَتہٕ گٔے کانٛدرَس نِش، دوٚپُس، "اَسہِ گژھِ ژۄچہِ اَنٕنۍ۔" کانٛدر ووٚتھ، "ہے یارٕ، یِم کِتھۍ پونٛسہٕ؟ مےٚ ہا اوس بٕڈۍ بَب وَنان، مےٚ چھُ بٕڈۍ بَبَن ووٚنمُت، دٔکیانوٗس چھُ اوسمُت۔ یہِ چھُ سُے ضرب۔" تہٕ اوس تیار، أسۍ ٲسۍ تٔمِس نِش بِہِتھ ژَلان، أسۍ ٲسۍ راتھ ژاے گۄپھِ منٛز، یہِ کیٛاہ؟ تُہۍ چھِو وَنان کیٛاہ چھُو؟ تَنہٕ چھُ وٲنٛسہِ بوٚد گوٚمُت۔ اہن حظ، تِم تہِ ٲسۍ صوٗفیت سۭتی حظ۔ تِمن اوس ہوٗن سۭتۍ۔ تِمن اوس ہوٗن سۭتۍ، تٔمۍ ہوٗنۍ، یِمو کَرے کوٗشِش، یہِ ہوٗن گوٚژھ نہٕ اَسہِ سۭتۍ یُن کینٛہہ، یہِ رَٹنایہِ اَسہِ۔ تٔمِس ژَجَکھ ژۄشوَے زنٛگہٕ۔ کھکھرِ کھکھرِ پوٚک توتہِ تِمن سۭتۍ۔ تٔتھۍ ووٚنُکھ سٲنۍ میٖر صٲبن، "سگہِ آسافِ کاف لاگ جانانس، تگہِ گۄڈٕ کس پانس ژھاے۔" سگ گوٚو ہوٗن۔ اہن حظ۔ آسافِ کافن ووٚن ہوٗن لاگ جانانس، تگہِ گۄڈٕ کس پانس ژھاے۔ تیٚلہِ چھِ حظ یِم چار یارے باصفا ٲسۍ نہ حظ نبی صلی اللہ علیہ وسلم گۄڈٕ پٮ۪ٹھَے، مطلب، اَکھ گوٚو شریعت، نٮ۪ماز وٮ۪ماز یِم ٲسۍ پَران تہٕ، مگر دیوان تہِ ٲسۍ تِم گٔمٕتۍ تٔمسٕے حظ، رہبری زانان تِم حظ۔ اصلی بٲطنی ژور یار چھِ، سلمان فارسی، ہلال رومی، بلال حبشی، اویس قرنی۔ اہن حظ۔ تِم گٔے بٲطنی ژور یار۔ یِم چھِنہٕ حظ وَنان کینٛہہ، دَپان ییٚمہِ ساتہٕ صوٗفیت، واریاہ چھِ وَنان، واریاہ اِنٹروِو تہِ بوٗزِس، واریاہ دَپان صوٗفیتَس چھِ زیادٕ پَہَن دِوان یِم حظ ترجیح، یہِ ہسا چھِ حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِ پٮ۪ٹھ، مطلب تِمن سۭتۍ چھِ یِم وابستگی سٲرٕے وَنان۔ وابستگی چھےٚ تِمن تہِ، تِمن منٛز اوس جام، مگر یہِ چھُنہٕ علی یَسٕے پٮ۪ٹھ کینٛہہ۔ اَتھ چھُنہٕ کانٛہہ سلسلہٕ، نہ اوس سلسلے، نہ آسہِ۔ تٔتھۍ ووٚن سٲنۍ شمشن، ہا عشقو بے سلسلو، کیٛاہ چھُ نفع، کیٛاہ یِس بٲتی۔ بیٚیہِ جایہِ وَنان چھُ، شمشو عشقس چھُے نہٕ سلسل، ہوش کر عنایت روزکھ غٲفِل۔ کُلۍ روٚس موٗل تہٕ موٗل روٚس کُل، آبس پھٔلۍ آبٕے گُل۔ یُس حظ بابا علی وٕنکیٚس یِم صوٗفیتس سۭتۍ پکان چھِ، یِمو تہِ ووٚن نا، مطلب، یتھ کُن تڑپ چھِ زیادٕ حظ، محبت چھُکھ زیادٕ آسان۔ یہِ چھِ حظ تیٚلہِ تتہِ پٮ۪ٹھے یِمن یہِ اورے؟ اصلی، آ، گژھِ آسُن۔ وۄنۍ گوٚو اکھ چیٖز سوال، آز گٔے ییٚلہِ حدیث قرآنس مِلاوٹ گٔے، اتھ تہِ گٔے، تہٕ آز چھِ سبٕز ٹوٗپۍ تسبیح لگٲو کٲنٛسہِ نٲلۍ، چھا یہِ تہِ بَبٕے، ہُہ تہِ بَبٕے۔ احمد بٹوارنہِ شیٚچھِ پیٖر، ترٛیٚشہِ طٲلب، گرٕ پتہٕ گرٕ غٲلب۔ آز چھُ یِہوٚے سمسار۔ سُہ گۄڈٕ ژھانٛڈُن اصلی صوٗفی کُس چھُ۔ اکھ اصلی صوٗفی کِتھ کٔنۍ لبو؟ اکھ عام انسان یُس یژھِ، بہٕ ہسا نیرا، بہٕ تہِ ژھارا یہِ صوٗفیتٕچ وتھ، بہٕ تہِ ژھارن خۄداے۔ یہِ کِتھ کٔنۍ لبہِ اصلی أکِس صوٗفیس کہِ ییٚمہِ سٕنٛز تربیت حٲصِل کرِ؟ آسہِ، یُس لفظِ صوٗفی أمِس آگرٕچ کرن آسہِ، تٔمِس سمجھِ۔ پتہٕ گژھِ تٔمِس دِلُک اطمینان، آ، ییٚتٮ۪تھ چھُ، یہِ ہسا چھُ۔ نتہٕ گژھِ پتہٕ دھوکہٕ دِیہِ منٛز، کٲنٛسہِ سۭتۍ کَڑان ؤری، 6 رٮ۪تھ، 8 رٮ۪تھ، ہا نہ، یہِ چھُنہٕ کِہیٖنۍ۔ یہِ اوس بٔلۍ دِوان دَوہٕے یوت۔ یہِ چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھِنہٕ حظ یِم فقیٖر وٕنکیٚس چھِنہٕ حظ، مطلب، برونٛٹھِم حظ، برونٛٹھِم فقیٖر، أزِکۍ نہٕ حظ کینٛہہ۔ یُس حظ، مطلب، منصوٗرَس، مطلب، یِم تِم مٔنزِل پیٚیہِ کَڑٕنۍ تَنہٕ، یہِ چھِ حظ ہر کٲنٛسہِ فقیٖرَس گژھان حظ؟ آ۔ اَتھ یہِ چھُ مطلب، منصوٗر سُنٛد حال چھُ حظ ہر کٲنٛسہِ فقیٖرَس بَنان؟ ہر کٲنٛسہِ۔ یہِ چھُنہ کارِ منصوٗرٕے۔ فقیٖر چھُنہ کارِ منصوٗرٕے، بِذٲتی تعلیٖم چھِ فقیٖر سٕنٛز، پیٖر مرشد سٕنٛز تعلیٖم چھِ، پَتہٕ یہِ چھُ کارِ منصوٗرٕے۔ اَتھ وَنان اَسہِ وۄستاد اَکھ میون، محمد پنجرٕ۔ اَہَن حظ۔ دَپان، گرٛنٛز تہٕ شُمارَن تہٕ کَسبَن تہٕ کارَن، پَتھ پیٚیَم تہٕ کٔرمَکھ تُمار۔ یَنہٕ سوزِ منصوٗر چھُ آمُت گرٛیٖسِتھ، سٔزِتھ چھُ اللہ۔ مطلب، ہُہ أکِس فقیٖرَس چھُ پٮ۪وان اَمہِ مٔنٛزۍ حظ نیرُن۔ آ۔ وۄنۍ منصوٗرَس درٛاو نوٚن تہٕ سُہ کھوٚت۔ نہ، نوٚن درٛاو نہٕ۔ اگر منصوٗری کَرِ ہا، تیٚلہِ آسہِ ہا نہٕ سٲنۍ بُنیاد کِہیٖنۍ۔ منصوٗرنٕے کوٚر نہ کَتھ نٮ۪بر۔ اَتھ وَنان بَب، دَپان، من نِش منصوٗرۍ اَنہٕ پوٚرنَے۔ منصوٗر من نِش کوٚرنَے طے۔ اَنہٕ پوٚرُن اَصلٕچ خبر أنۍ۔ اَصلٕچ خبر أنۍ۔ گوٚو وصل اَدٕ گوٚو نٲلی نال۔ گوٚو وصل اَدٕ سپُد نٲلی نال۔ جان گٲلِتھ بَنَکھ جان اِنسان۔ دارٕ پٮ۪ٹھ وولُکھ تہٕ نارٕ زولُکھ، پنٕنۍ کِنۍ شرہُک ژوٗر گولُکھ۔ آب اوس من خۄدا کران بیان۔ آب اوس من خۄدا کران۔ یہِ چھُ منصوٗرَس آو حظ پانسٕے منٛز بوزنہٕ اَتھ منٛز سورُے حظ۔ ہاں؟ منصوٗرَس آو حظ پانَس منٛز یہِ چھُ خۄداے قرآن بوزنہٕ؟ تہِ، أسۍ چھِنہٕ تی وَنان۔ سُے حظ، أمِس آوا پانَس منٛز خۄداے بوزنہٕ کِنہٕ زٕژ آیہِ أمِس بوزنہٕ حظ؟ نہ، پانَس منٛز خۄداے تہٕ پانہٕ نٮ۪بر چھُنہٕ کِہیٖنۍ۔ بَب وَنان، دَپان، نہ چھُے کعبہٕ تہٕ نہ چھُے بُت خان، نہ چھُے سُہ در زمیٖن نہ بر آسمان۔ ووٚن دِنہِ اَژَندر جلدی اِنسانَس، کعبہٕ بُت خانَس کوٚر مےٚ اِنکار۔ کٔرۍ کٔرۍ لَہہ ژاس اَندر پانَس۔ أکِس طٲلبَس کم صفت گژھن آسٕنۍ یُتھ سُہ تہِ ہیٚکہِ پتہٕ برونٛہہ کُن پٔکِتھ؟ اکھ طٲلب، تٔمِس کم صفت چھِ پانس منٛز بناوٕنۍ؟ تٔمِس چھِ کرٕنۍ اکھ چیٖز، گۄڈٕ بناوُن پانس منٛز ادب۔ تَتھ لگان چھُ واریاہ ٹایم۔ مُرشِد نِش یُن کیٛاہ، کِتھ پٲٹھۍ نیرُن کِتھ پٲٹھۍ چھُ۔ پتہٕ یہِ تٔمۍ شیخن ووٚنُس، شیخ گوٚو مُرشِد، یہِ تٔمۍ ووٚنُس، یہِ چھُ أمِس للناوُن۔ للناوُن تیوٗت، یہِ چھُ کَتھ آمٕژ تھاونہٕ شیٖریٖن تہٕ فرہاد۔ فرہاد چھُ بناوُن، یہِ چھُ بناوُن سُہ کوہ پنُن دِل۔ أمِس چھُ لاگُن پانس فرہاد۔ فرہاد بٔنِتھ چھِ اَتھ دِلچہِ جویہِ کھنُن۔ تہٕ آب، تِمن جوین ٲسۍ پتہٕ آب۔ سُے گوٚو طٲلب۔ طٲلب گوٚو ییٚمِس طلب آسہِ۔ مگر آز چھِنہٕ تِم، آز وَنان چھِ، اگر اَکہِ جُمعہ گژھو بَبَس نِش، فقیٖرَس نِش، دوٚیمہِ جُمعہ گٔژھۍ أسۍ تہِ آسٕنۍ بَب۔ اَہَن حظ، برابر۔ أسۍ تہِ ما بَنہِ؟ بَب بَنُن چھُ سہلٕے چھُ۔ فقیٖر ہیٚچھنٲوِس نیٚبرٕ اَندَر اَژُن کیٛاہ گوٚو، پَتہٕ أنٛدرٕ نٮ۪بَر نیرُن کیٛاہ گوٚو، پَتہٕ سٲلۍ ظُلمات کیٛاہ، ظُلمات کَتھ جایہِ، کَتھ وَنو۔ یُس اوترٕ سُہ بٲتھ لیوٚکھ، تَتھ منٛز چھُ اَسہِ ووٚنمُت سُہ الگ چھُ یہِ عشق مذہب، چھُنا تور کُفرِ اِسلام۔ اَہَن حظ۔ قرآن وَنہِ ہن اقرب، سٔنِتھ گوم تہٕ لوٚگُس دردان۔ عشق مذہب چھُ الگ، نہ چھُ اورٕ اِسلامٕے، نہ چھُ کُفرٕے۔ پَتہٕ وَنان، سہل ما چھِ عشقٕنۍ وَتھ؟ سہل ما چھِ عشقٕنۍ وَتھ؟ ژور چیٖز چھِ ترٛاوٕنۍ پَتھ۔ یِم ژور چیٖز کم حظ چھِ، بب؟ یہِ چھُ کام، کرٛوٗد، لوٗب، موٗہ۔ کھسلہٕ یہِ آب نار خاک باد۔ اچھا، یِمن چھِ یِم دوٚیِم ناو، یِم کام، کرٛوٗد، لوٗب، موٗہ۔ یہِ چھُ، آ۔ یہِ چھُ خاک نار، بیٚیہِ چھُ آب باد۔ سہل ما چھِ عشقٕنۍ وَتھ؟ ژور چیٖز ترٛاوٕنۍ پَتھ۔ وٕچھنوونَس بہٕ حٲرتھ، ہیوٗے گوم صُبح تہٕ شام۔ تَتھ عالمَس ہیوٗے سُہ، نہ چھُ صُبحٕے نہ شامٕے۔ ییٚلہِ نہٕ تَتہِ صُبح تہِ چھُ کِہیٖنۍ، شام تہِ چھُ کِہیٖنۍ، تیٚلہِ کیٛاہ چھُ تَتہِ؟ حُبُک گاش، تَمی ظُلماتُکُے گاش۔ تیٚلہِ چھِ ظُلماتَس منٛزٕے پَتہٕ کانٛہہ تِژھ گاش وٕچھان، یَکُن یہِ محو چھُ گژھان۔ آ، گژھُن گژھِ، آ۔ پَتہٕ وَنان دوٚیمِس مِصرَس منٛز، پیٖرَس سۭتۍ کَر بَے، نَیہِ مٔنٛزۍ بوزَکھ ژٕ پَے۔ یہِ نَے کیٛاہ حظ چھِ بب؟ نَے کَتھ چیٖزَس وَنو؟ نَے چھِ، یہِ چھِ نَے وَنان شیٖرِ اَسرار۔ بب، أسۍ چھِنہٕ حظ وَنان ظُلمات، ظُلمات یا سیٲہی چھِ وَنان۔ یہِ چھِ حظ کُنُے سیٲہی، ظُلمات؟ آ، آ، سیٲہی گوٚو ظُلمات۔ سیٲہی حظ۔ اَتھ منٛز چھُنہٕ حظ آمُت بَٹوٲرۍ ووٚن واریاہَن ہُنٛد سیٲہی ہٕنٛز کَتھ۔ مےٚ چھُ ووٚنمُت۔ یہِ چھُ میون بٲتھ یہِ ہُتھ پٮ۪ٹھ لیکھِتھ۔ یہِ چھُ، گُتُے اوسُس تہٕ مُتُے کوٚرنَس، بہٕ گوس مُشتاق سیاہ نوٗرَس۔ اہن حظ۔ أکی جلوَن ڈُہِتھ نیوٗنَس، بہٕ گوس مُشتاق سیاہ نوٗرَس۔ پَتہٕ وَنان چھُس، سیٲہی گٔژھِتھ چھُ حُبُک دٔریاو، جوٗگۍ ہوونم تہٕ روٗدُم نہٕ تاو۔ جوٗگۍ گوٚو فقیٖر۔ اہن حظ۔ دران چھَنہٕ أچھ تَتھ وٕچھنَس، بہٕ گوس مُشتاق سیاہ نوٗرَس۔ یہِ حظ یہِ سیاہ نوٗر، یہِ کیٛاہ، یہِ کُس چیٖز چھُ؟ سیاہ نوٗر۔ یہِ چھُ باہم قٕصہٕ۔ اَتھ گوٚژھ آسٕنۍ زٕ نفر۔ یہِ یِتھ پٲٹھۍ وَنہٕ نہٕ کینٛہہ، یہِ چھُنہٕ کِتاب۔ شمس صٲبُن تہِ چھُنہٕ حظ سیاہ نوٗرٕچ کَتھ کٔرمٕژ ؤنِو حظ۔ آ۔ مےٚ چھِ وٕنہِ واریاہ بٲتھ یِم سیٲہی۔ بیٛاکھ گوٚو، جوٗج جودگارن تارِ لوگنس، سیاہ عالمس سٲل کرنوونس۔ ہٮ۪س تہٕ ہوش تتہِ گوم ازدس، سیاہ عالمس سٲل کرنوونس۔ بب، عام طور چھِنہٕ حظ لیکھان أڑۍ، أڑۍ چھِ لیکھان قلندر حظ، أڑۍ چھِ وَنان قلندر ہسا چھِ، أڑۍ چھِ وَنان درویش ہسا چھِ، أڑۍ چھِ لیکھان فقیٖر حظ۔ یِمن منٛز چھِ درویش گوٚو اکھ۔ اہن حظ۔ درویش گوٚو اکھ، کٲشِر پٲٹھۍ سُہ دِیہِ توٚبرُک، بیٚیہِ چھِ تٔمِس وظیٖفہٕ خٲنی۔ تہٕ بب، أمِس حظ یِتھ پٲٹھۍ، یِمن حظ اوس نہٕ کِہیٖنۍ، یِم حظ گٔے یِتھ پٲٹھۍ، آ، میٲنۍ کَمے گٔے۔ ہتھ، یہِ چھُ اسمن پھوٚل، یۄس یہِ رلٲوۍ یہِ، سُہ وٕچھ بس کیٛاہ گژھِ۔ سُہ گوٚو درویش۔ اہن حظ۔ ہاں؟ اہن حظ۔ اللہ تعالیٰ دِیِن نجات۔ بیٛاکھ گوٚو قلندر۔ اہن حظ۔ قلندر گوٚو فنس سۭتۍ، سُہ ہیٚکہِ نہٕ بیٚکِس کَتھ ؤنِتھ کینٛہہ۔ بیٛاکھ گوٚو فقیٖر، فے کاف رے فِکر، فقیٖر۔ سُہ ہیٚکہِ، تٔمِس نِش چھُ آرڈر بٲگراونَس۔ یہِ یُس یِم فنا چھِنہٕ حظ گژھان، کانٛہہ فقیٖر چھُ گژھان فنا حظ، کانٛہہ پیٖر حظ، سُہ چھُ پَتہٕ فنا سۭتی اوٗرۍ روزان، سُہ ہیٚکہِ حظ واپَس یِتھ بَب؟ أمِس ہیٚکہِ نہٕ حظ پَنُن بَب تہِ واپَس أنِتھ؟ نہ۔ یُس یورٕ گژھِ، چھُ تورٕ یِوان۔ اَتھ وَنان میٛٲنۍ حیات النبیَن شاہِ شمس دَپان، یِم یورٕ گٔے، تِم نا تورٕ پھیٖرِتھ آیے۔ مقامِ رضا عاشقن چھُ رُمرِ شِنایہِ۔ اَتھ منٛز چھُنہ پَتہٕ بیٛاکھ مُقام، یُس یہِ بقاہَس منٛز چھُ گژھان پَتہٕ حظ۔ گۄڈٕ گژھان فنایہِ شیخ، پَتہٕ فنا فی اللہ، پَتہٕ بقا باللہ حظ۔ بقا گوٚو نا حٲصِل؟ بقا گوٚو حٲصِل۔ بقا گوٚو کُلُک حٲصِل، آ۔ فنا فی شیخ، فنا فی رسول، فنا فی اللہ، بقا، پَتہٕ گوٚو بقا، گوٚو پَتہٕ اوٚتام مٔزوٗرۍ کٔرٕن، اَمیُک محنتان رَٹُن۔ گوٚو بقا۔ بقا، آ۔ تہٕ حظ آمُت صٲب بٹوٲرۍ چھِ وَنان، بقا باللہ گوٚو وصلِ محموٗد، تَمہِ طور نبی چھُ رہبر۔ مرنہٕ برونٛٹھٕے، باب وَنان، مرنہٕ برونٛٹھٕے زِندٕ پانہٕ مَرُن۔ بقہٕ چھُ سٲنۍ تارِ گژھِ تَرُن۔ وجوٗد شہوٗد سر گژھِ کَرُن۔ یہِ بارے چھُ وَنان، دُبارٕ اَتھ مارَن۔ حٲف مَرُن معرفت ژھٮ۪نَے۔ سوزِ دِل نہ کٔرۍزٮ۪ن ژھٮ۪نَے۔ کر تہٕ عمل بوٗزِتھ کَنَے۔ زیُن، مَرُن تہٕ وصل، یِم ترٛےٚ چیٖز، یِم کیٛاہ حظ گٔے بب؟ وصل گوٚو۔ گۄڈٕ چھُ زیُن، یہِ زٮ۪وان کر چھُ اِنسان؟ ہاں؟ زٮ۪وان کر چھُ اِنسان؟ زٮ۪وان چھُ اِنسان ییٚلہِ پۄختہٕ کارَس نِش ووت۔ یہِ مَرُن کیٛاہ چھُس پَتہٕ؟ مَرُن چھُس پایَس پیوٚن، اَتھ منٛز وَسُن۔ بہٕ غورٕ فِکر کَرُن، تَلہٕ بہٕ آس، بہٕ کَتہِ آس، بیٚیہِ کوٚت چھُ گژھُن۔ پَتہٕ وصل؟ وصل گوٚو یارَس یار سَمکھُن۔ یِم ترٛےٚ پڑاو چھا آسان أکِس اِنسانَس، یُس زَن اَتھ منٛز صوٗفیت کِس اَتھ دربارَس منٛز اَژِ؟ یِم ترٛےٚ پڑاو چھِس آسان؟ پَتہٕ تَمہِ گٔژھِتھ تہِ۔ وصلہٕ پَتہٕ کیٛاہ چھُس؟ ہاں؟ ییٚمہِ ساتہٕ وصل گوس، تَمہِ پَتہٕ کیٛاہ چھُس؟ پَتہٕ چھُ ہوسٕے، ہوس تہٕ پَتہٕ چھُ ہوٗ تہٕ روٗ۔ ہوٗ تہٕ روٗ رَلیو، بَس۔ رحمان محمود وَنان، عشق کیٛاہ گوٚو، عشقَس ناو کیٛاہ پیوٚو؟ سُہ چھُ میٖلِتھ تہٕ تیٖلِتھ یُتھ پکان راو۔ ہوٗ تہٕ روٗ کیٛاہ تَتھ سۭتۍ چھَس مِلوَن؟ گژھ تہٕ گژھِ دِلبر۔ ییٚتہِ نَس چھُنہ تۄہہِ اَکھ مِصرٕ ووٚنمُت، کَنَن گوٚم سوزِ سُلطان، تَنہٕ چھُس پان شیران۔ آ۔ در ظُلمات پھیران، ہیوٗے گوٚم رام رحمان۔ رام رحمان۔ ییٚلہِ کَنَن سوزِ سُلطان گوٚم، کوٚرنم کٔمۍ تام؟ ہاں؟ یہِ ترٛوو مےٚ یہِ دُنیاہُک قٕصہٕ، یہِ باقٕے چیٖز، یہِ شیطٲنی لیب لُباب، باقٕے مٔکریر قٕصہٕ۔ تہٕ تَنہٕ چھُ پان شیرنَسٕے سۭتۍ۔ اَمہِ علاوٕ چھَم نہٕ فِکرا کینٛہہ۔ وۄنۍ ہوونم در ظُلمات پھیران۔ وۄنۍ چھُ پھیران ظُلمات۔ در ظُلمات پھیران۔ پَتہٕ گوٚم ہیوٗے رام، پَتہٕ ہیوٗے گوٚم رام رحمان۔ مےٚ لٔج نہٕ پَتہٕ ہُتھ تہِ یَتھ فرق کینٛہہ۔ ووت یہِ تیٚلہِ بیٚیہِ أتنَسٕے، الست بربکم قالوا بلیٰ۔ گۄڈٕ تہِ اوس تٔتی تہٕ وۄنۍ ووت بیٚیہِ توٚتَتھ۔ آے تی ہٮ۪تھ۔ تہٕ اَسہِ ییٚژھِن حیات نبی تٔتھۍ سۭتۍ روزٕنۍ تی، سُے دعوٲیی کَرو أسۍ۔ اَتھ صوٗفیتُک ابتدا کیٛاہ چھُ تہٕ انتہا کیٛاہ چھُ؟ اَتھ چھا کُنہِ جایہِ ابتدا، ییٚتنَس أسۍ گۄڈٕ رَٹو اَتھ، یا انتہا چھا کہِ پَتہٕ وَنہِ کانٛہہ کہِ دَپہِ، نہ سا، مےٚ ووت؟ نہ، نہ، کینٛہہ وَنہِ نہٕ۔ تیٚلہِ مےٚ تیوٗت وٕچھمُت سُہ حُبہٕ سۭتۍ میٖلِتھ ذات و صفات، حُبہٕ کٮ۪ن طٲلبَن چھُ حُبہٕ چیٖز ذات ہوومُت مےٚ۔ مےٚ ہسا آے تَمہِ ساتہٕ، تَمہِ ساتہٕ اوسُم بَبہٕ حالے حیات، تیُتُے چھُ۔ سُہ مےٚ نا شُبہِ اَمہِ پَتہٕ تہِ چھُ۔ تور چھُنہٕ آتھٕے۔ وۄنۍ ہٮ۪تھ ژٕ کَتہِ واتھ پَتہٕ؟ تیٚلہِ کیٛاہ روٗد پَتہٕ؟ گوٚو، اَتھ چھُنہٕ ابتدا تہِ کِہیٖنۍ، نہ۔ انتہا تہِ چھُنہٕ کِہیٖنۍ۔ کٲمِل کَس وَنو؟ ہاں؟ کٲمِل۔ مےٚ کینٛہہ چھِ وَنان، دَپان چھِ، بہٕ ہسا چھُس بوزان کٲمِلَن ہُنٛدُے یوت۔ کٲمِل کَس وَنو؟ یُس سیٖرِ اسرار سر گوٚو۔ یہِ سِرِ اسرار سر گوٚو، پتہٕ ہیٚکہِ بیٚکِس ؤنِتھ۔ تٔمِس تہِ ہیٚکہِ منور کٔرِتھ، سُے گوٚو کٲمِل۔ مطلب، وُنہِ چھُ اَسہِ وہاب صٲب۔ وہاب صٲب چھا، مطلب، کینٛہہ چھِنہٕ تُہُنٛد تہِ بوزان کِہیٖنۍ؟ سُہ گٔے دٕے۔ سُہ چھُنہٕ، سُہ گٔے دٕے۔ میون حساب، میون ہسبنٛڈ چھُ، یہِ چھُ مےٚ لۄکُٹ پٮ۪ٹھ اوسمُت۔ اگر بہٕ وٕچھن 15 وُہُر لٔڑکہٕ، یِمن مےٚ تِم کَتھٕ، یِم نہٕ مےٚ پَتہٕے آسان۔ احمد بوز گوٚبرِ کَتھا وَنان، یَلہٕ کُن یِمن، زُو وَنہِ نہٕ کٲنٛسہِ پٮ۪ٹھ، بہٕ تہِ ہا پَکان ژےٚ سۭتۍ۔ مےٚ تہِ چھا تَتھ پٮ۪ٹھ۔ اگر بہٕ 125 وُہُر وٕچھن، یہِ آسہِ نہٕ اور کِہیٖنۍ۔ دوٚپُس، بب، بہٕ حظ وَنہٕ کَتھ، یہِ نہٕ شرارت کھسہِ، یہِ نہٕ حظ چھُنہٕ اَمہِ پَتہٕ حظ بیٚیہِ تہِ۔ یہِ نہٕ حظ چھُنہٕ کینٛہہ۔ بہٕ چھُس أتھۍ سۭتۍ۔ اصلی صوٗفی ناو، صوٗفیت چھِ اصلی وَنان صوٗفی ناو سٲلکَس، ییٚمۍ مقامِ سلوٗک سر کوٚر۔ یُس راہِ سلوٗک چھُ وَتہِ پوٚک، سُے گوٚو صوٗفی۔ نَتہٕ آسہِ ہُتھ سۭتۍ، یَتھ سۭتۍ، یَتھ سۭتۍ۔ بانٛگ پٔرِتھ کٔرِو تُہۍ کَتھ، بہٕ بیٚہمہٕ نٮ۪مازِ سجدہ پٔرِتھ۔ مگر ہُہ کَتہِ ترٛایہِ أمِس؟ پَتہٕ سُہ کُس نٮ۪ماز پَرِ؟ دَپان اَسہِ اَکھ فقیٖر اَکھ چھُ یَپٲرۍ رَتہٕ پورِ کِنۍ اَسہِ وٕنکیٚنَس چھُ قٲدِر وول۔ سُہ دَپان، اَصلُک پیوند یَس دِلَس گوٚو، تَس نِش شرح شے پیٖر سٕنٛز زٮ۪و۔ نہ کَرِ تہٕ جٲہِل تَس پیوٚو ناو، مَتہِ بوز احسان کَتھ پیوٚو ناو۔ ہتہٕ حظ بب، کرو أسۍ اختتام یتھ۔ السلام علیکم۔